اَمہِ میٛانہِ اُمتی ییٚلہِ ژےٚ رِشتہٕ آسی کَرُن پانَس لٔڑکی لٔڑکَس بٲیِس بیٚنہِ کٲنٛسہِ تہِ اور فرموس کہِ دیٖنی رِشتہٕ تھٲیزِ نظرَن منٛز کیٛاہ تَربت یا داک پَروَردِگار بَری خٲر برکت سۭتۍ چٲنۍ اَتھٕ خٲر برکت سۭتۍ کیٛازِ ییٚمِس دیٖن آسہِ زِندگی منٛز سُہ سَمجہِ نہٕ پنٛنہِ خانٛدارنہِ لونڈی کینٛہہ کیٛاہ لونڈی سَمجھَس نہٕ کینٛہہ سُہ کَرِ پنٛنہِ خانٛدارنہِ قدٕر مےٚ نِش آیہِ اَکھ خاتوٗن اَکھ اَکہِ دۄہ بہرحال آیہِ یِمَن چھُ آسان دِل اوسُے یُتھُے آیہِ تہٕ وٕنۍ ٲسٕس کَتھ کَرنہٕ تہٕ لوگُن وَدُن ییٚلہِ مےٚ وَدنا کوٚرُن گُتُل تہٕ یَپٲرۍ کِنۍ گوٚو یہِ بُرکہٕ یہِ حظ گوٚو اُدُر ییٚتہِ نہٕ أچھَن نِش مےٚ دوٚپُس ہمشہ رو ؤدِتھ مۄکلووُس مےٚ وَن تہٕ ووٚدُتھ کیٛازِ دوٚپُن خۄدایَن اوس سورُے سوٗزمُت کیٛاہ شُکُر خۄدایَس کُن دوٚپُس وۄنۍ دوٚپُن مگر خانٛدار سُنٛد سیوٚد کینٛہہ کیٛازِ چھُنہٕ سیوٚد دوٚپُن سُہ حظ شراب چٮ۪وان کیٛاہ چٮ۪وان سُہ حظ یِوان اورٕ رٲژ سٕنٛدِ بَہہِ بَجہِ اَکہِ بَجہِ شرٲبی چھےٚ پَتہ بہہ کیٛاہ گٔے تہٕ اَتھ کیٛاہ گٔے اگر أمِس پَتہ آسہِ تیٚلہِ پَتہٕ چھُ چوب دِوان کٕمَن اورٕ ما پوشہِ کٲنٛسہِ تَتہِ پھٹنَس کَلہٕ ہِر یہِ چھُ یِوان تہٕ خانٛدارنہِ بیٚیہِ کَس پوشہِ خانٛدارنہِ چوب بیٚیہِ شُرٮ۪ن دوٚپُن یَوٕ راتَس ژھٕنَم دَب تٔمِس اوس فرٛٮ۪کچَر گوٚمُت حظ تٔمِس چھِ نٔر پھٕٹمٕژ مےٚ دوٚپُس ہمشیرو چٲنِس خانٛدارَس چھُ کَمٕے خطا چٲنِس مٲلِس چھُ زیادٕ چٲنِس مٲلِس چھُ دوٚپمَس کیٛازِ دوٚپُن کیٛازِ مےٚ دوٚپُس ییٚلہِ أسۍ رِشتہٕ ژھارنہِ چھِ گژھان لٔڑکہٕ وٕچھنہِ چھِ گژھان أسۍ وٕچھان بَرَن کۭژاہ بٔڑ چھَکھ بَرَن کۭژاہ اَتھ چھا نیوٗل رنٛگ کٔرِتھ کِنہٕ وۄزُل رنٛگ نیوٗل ٹیٖن چھُکھا کِنہٕ وۄزُل ٹیٖن چھُکھ لینٛگٕتھ برٛٮ۪ڈٕتھ کۭژاہ چھِ کَتھ مکانَس وال ٹُو وال چھُکھا ترٛٲیِتھ کِنہٕ قٲلیٖن اَتھ چھِنہٕ مَمٲنِتھ کینٛہہ وٕچھِتھ ہٮ۪کو مگر أسۍ چھِ صرف یُتُے یوت وٕچھان یہِ چھِنہٕ وٕچھان کینٛہہ یہِ چھا چَرسٕے کِنہٕ شرٲبۍ چَرسٕے چھا کِنہٕ أمِس چھا کینٛہہ خۄدایَس سۭتۍ کینٛہہ رۄپیہِ منٛز دۄہ پٲنٛسہِ نہ تعلُق کِنہٕ نہٕ کینٛہہ أمِس چھا کینٛہہ تورُک کینٛژھا أمِس أسۍ چھِ یِم سۭتۍ سٲری نظر انداز کَران چٲنۍ مٲلۍ ژور چانہِ خٲطرٕ بٔڑ بِلڈِنٛگ تہِ گَرٕ تہِ قٲلیٖن تہِ سورُے رۄپیہِ وول تہِ مگر یہِ ووٚن نہٕ یہِ وٕچھ نہٕ تٔمۍ کینٛہہ کہِ بہٕ کَس کَرَن حوالہٕ پَنٕنۍ لٔڑکی یہِ کَرِ أمِس قدٕر کِنہٕ نہ پَتہٕ دوٚپُن اگر پاڑِ منٛزٕے آسہٕ ہاو روزان کَتھ منٛز پاڑِ منٛزٕے آسہٕ ہاو روزان مگر آرامُک کھٮ۪مہٕ ہاو یِم واقعات آے پیش کہِ مالہٕ دولت تھٲو اَسہِ نظرَن منٛز مگر شرافت تھٲو نہٕ نظرَن منٛز کِہیٖنۍ نَتہٕ اگر پَتہ لَگہِ اَسہِ خانٛدارنہِ کوتاہ حق چھُ تٔمۍ سُنٛد حظ نہ حظ تَتھ سُہ کُس کَرِ روب خانٛدارنہِ سُنٛد سوالٕے سُہ حظ چھُ قۄربٲنی دِوان قۄربٲنی تیٚلہِ چھِ أسۍ مٔشیٖدِ منٛز آرام سان بِہِتھ اورٕ یورٕ چھِ أسۍ نَژان ییٚلہِ پٔتۍ کِنۍ سٲرسٕے گَرَس رٲچھ چھِ خانٛدارنِس یورٕ نیرو أسۍ بَس تَتہِ آسہِ تَیار سٲری چیٖز پَلوَن آسہِ پرٛٮ۪س تہِ کٔرِتھ پَگاہ ییٚلہِ نیرو بوٗٹَس آسہِ پٲلِش تہِ کٔرِتھ دَہَن نَفرَن ہٕنٛز کٲم سُہ کَران